اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، أزیُک سون موضوع چھُ، یُس تُہنٛزِ کِتابہِ منٛز سبق دِتھ چھُ، زٕ کتھٕ، مُسس تہٕ کپس، بیٚیہِ تٲج بٹُن کان، امہِ کٮ۪ن سوالن ہٕنٛدۍ جواب۔ ٹاٹھیو بچو، آف لاین کلاس دِتۍ اَسہِ وٕنیُک تانٮ۪تھ اَتھ زٕ، یَتھ منٛز اَسہِ یہِ سبق مۄکلو پٔرِتھ، تہٕ آز کَرو أسۍ اَمِچ ایٚگزرسایز، اَمہِ کٮ۪ن سوالن ہُنٛد جواب۔ ٹاٹھیو بچو، گۄڈٕنیُک سوال چھُ اَسہِ یَتھ منٛز، تیٖر اندٲزی ہُنٛد مُقابلہٕ کرنہِ کُس کُس ووٚتھ؟ سوال لیوٚکھ نہٕ مےٚ کینٛہہ، تِکیٛازِ سوال چھُ تۄہہِ کِتابہِ پٮ۪ٹھ دِتھ۔ مےٚ یُس تۄہہِ بورڈس پٮ۪ٹھ یِمن سوالن ہُنٛد جواب دیُن۔ گۄڈٕنیُک سوال چھُ اَسہِ، تیٖر اندٲزی ہُنٛد مُقابلہٕ کرنہِ کُس کُس ووٚتھ؟ اَمیُک جواب چھُ، تیٖر اندٲزی ہُنٛد مُقابلہٕ کرنہِ ٲسۍ فوجٕکۍ بٔڑۍ بٔڑۍ تیٖر انداز ؤتھمٕتۍ۔ یُس یہِ تیٖر اندٲزی ہُنٛد مُقابلہٕ اوس، اَتھ منٛز ٲسۍ فوجٕکۍ بٔڑۍ بٔڑۍ تیٖر انداز۔ تیٖر انداز گٔے تِم، یِم زَن تیٖر لاین وٲلۍ آسَن، تیٖر لاین زانان آسَن۔ گوٚو، یُس یہِ تیٖر اندٲزی ہُنٛد مُقابلہٕ اوس، اَتھ منٛز ٲسۍ فوجٕکۍ بٔڑۍ بٔڑۍ کمانڈر، بٔڑۍ بٔڑۍ تیٖر انداز، یعنی ؤتھمٕتۍ۔ اَمیُک دوٚیِم سوال چھُ، ٹاٹھیو بچو، تٲج بٹُن کان گژھُن کَمہِ وِزِ چھِ وَنان؟ کٲشِرۍ کِتھ پٲٹھۍ چھِ وَنان، أمِس ہسا گوٚو تٲج بٹُن کان؟ گوٚو، یہِ سوال یُس اَسہِ چھُ، اَمیُک جواب چھُ، تٲج بٹُن کان گژھُن کَمہِ وِزِ چھِ وَنان؟ ییٚلہِ تہِ کٲنٛسہِ تگنہٕ روٚستُے کُنہِ کامہِ منٛز سیٚزر چھُ گژھان۔ واریاہ کامہِ چھُ اِنسان کران، کُنہِ ساتہٕ چھُنہٕ کانٛہہ کٲمٕے تگان، کُنہِ ساتہٕ چھُ ہنٛگہٕ منٛگٕے سیٚزر گژھان۔ گوٚو، کٲنٛسہِ چھُ تگنہٕ روٚستُے کُنہِ کامہِ منٛز سیٚزر گژھان، تَمہِ وِزِ چھِ کٲشِرۍ تَتھ تٲج بٹُن کان گژھُن وَنان۔ گوٚو، اَمیُک جواب چھُ، ییٚلہِ تہِ کٲنٛسہِ تگنہٕ روٚستُے کُنہِ کامہِ منٛز سیٚزر چھُ گژھان، تَمہِ وِزِ چھِ کٲشِرۍ تَتھ تٲج بٹُن کان گژھُن وَنان۔ ٹاٹھیو بچو، اَمیُک ترٛیٚیِم سوال چھُ، فضوٗل خرٕچ یار کیٛازِ اوس پریشان؟ لیسنسٕے منٛز ووٚن مےٚ گۄڈٕ تۄہہِ، گۄڈٕ تۄہہِ گژھِ نہٕ اِنسان آسنُے فضوٗل خرٕچ کینٛہہ، تِکیٛازِ فضوٗل خرٕچ کرن وول چھُ ہمیشہِ پزے پریشان سپدان۔ گوٚو، ییٚتٮ۪تھ چھُ اَسہِ سوال، فضوٗل خرٕچ یار کیٛازِ اوس پریشان؟ اَمیُک جواب چھُ یِتھ پٲٹھۍ، فضوٗل خرٕچ یار اوس اَوٕ کِنۍ پریشان، تِکیٛازِ تس اوس واریاہ قرض کھوٚتمُت۔ گوٚو، قرض کھسنہٕ کہِ وجہ اوس سُہ فضوٗل خرٕچ کرن وول یار پریشان سپدمُت۔ اَمہِ پتہٕ چھُ ٹاٹھیو بچو اَسہِ اَمیُک ژوٗرِم سوال، مُسن کیٛاہ ہیٚچھنوو پنُن یار؟ گۄڈٕ تہِ پزِ أکِس یارس پنُن یار جان کتھ ہیٚچھناوُن۔ مگر مُسن اوس سُہ ہیٚچھنومُت تِژھٕے کتھ، تٔمِس آو سُہ پتہٕ لاسٹس پٮ۪ٹھ بکار تہِ۔ مُسن کیٛاہ ہیٚچھنوو پنُن یار؟ گوٚو، مُسن ہیٚچھنوو پنُن یار کپس کپس ونناوُن۔ یُس مُس اوس، تٔمۍ اوس یہِ پنُن یار، یُس قرض دار سپدیومُت اوس، تٔمۍ اوس ہیٚچھنومُت یہِ ونناوُن کپس کپس کپس۔ یِتھے پٲٹھۍ چھُ اَمیُک پوٗنٛژِم سوال، ٹاٹھیو بچو، مُسس کیٛازِ کھوٚت شرارت؟ مُسس کیٛازِ کھوٚت شرارت؟ کپس کپس کرن وول، اَمیُک جواب، کپس کپس کرن وول یار دارِ ہے مُسس تہِ کینٛہہ رۄپیہِ۔ مُس گوٚو تس گرٕ تہٕ کٔرنس وُگرٲے۔ تٔمۍ کوٚرُس تورٕ کپس کپس کپس۔ یہِ بوٗزِتھ کھوٚت مُسس شرارت۔ گوٚو، مُسن اوس ہیٚچھنومُت سُہ تی، لہذا آو مُسس یہِ پانس تہِ بکار۔ مُسس دارِ ہے یہِ یار، یہِ قرض دار یار دارِ ہے أمِس پونٛسہٕ۔ یہِ پونٛسہٕ دارنہٕ کِنۍ گوٚو مُس أمِس قرض منٛگنہِ۔ تہٕ أمۍ اوس یہِ ہیٚچھنومُت یہِ کپس کپس۔ أمۍ ییٚلہِ یہِ ہیٚچھنومُت اوس، یہِ گٔیہِ أمِس قرض، یعنی وُگراونہٕ خٲطرٕ، دَپان، یہِ ما دی کینٛہہ۔ أمۍ ییٚلہِ موٚنگنَس، أمۍ کوٚرنَس تورٕ کپس کپس کپس۔ یہِ بوٗزِتھ کھوٚت مُسس شرارت۔ اَمیُک چھُ بیٛاکھ سوال، ٹاٹھیو بچو، صحیح جوابن دِیِو نِشان۔ یہِ نِشان چھُ دیُن صحیح جواب۔ اگر غلط آسہِ ہے، غلطس چھِ أسۍ لیکھان کرٛاس، مگر اَتہِ چھُ یِمو ووٚنمُت صحیح جوابس دِیِو تُہۍ یہِ نِشان، یعنی یہِ نِشان چھُ دیُن۔ اس لیے چھُ ییٚتٮ۪تھ اَسہِ دیُت پارٹ ترٛےٚ۔ پارٹن ترٛٮ۪ن منٛز چھُ اَسہِ وٕچھُن کہِ کُس ہیوٗ چھُ یِمو منٛز صحیح، تَتھ چھُ اَسہِ دیُن جواب۔ گۄڈٕنیُک چھُ ٹاٹھیو بچو، کان گوٚو، بندوٗق، لوٗر، تیٖر۔ اَتھ چھِ ترٛےٚ، یعنی اورٕ اَسہِ جواب دِتھ۔ ترٛیٚیو جوابو منٛز چھُ اَسہِ وٕچھُن صحیح جواب کُس چھُ۔ یُس صحیح جواب آسہِ، تَتھ چھُ اَسہِ ٹاٹھیو بچو ترٛاوُن، یعنی سُہ صحیح نِشان یُس یِمو اورٕ دیُتمُت چھُ۔ کان گوٚوا، بندوٗق، لوٗر کِنہٕ تیٖر؟ کان گوٚو تیٖر۔ کیٛازِ اَسہِ چھُ اوترٕ پوٚرمُت کٲشِر پٲٹھۍ، کان گوٚو تیٖر۔ یِتھَے پٲٹھۍ چھُ اَسہِ بیٛاکھ پارٹ، اَمیُک بیٚیہِ پارٹ، یاشا کٔرِتھ گوٚو۔ یاشا کٔرِتھ کیٛاہ گوٚو؟ وارٕ وارٕ، ژیٖریا، یکدمہٕ۔ یاشا کٔرِتھ گوٚو یکدم، گوٚو یکدم چھُ اَتھ صحیح نِشان، صحیح جواب۔ جیٖم پارٹ چھُ اَمیُک، مرحبا گوٚو، بے عزتیا، شاباشا، عزتا۔ گوٚو مرحبا کیٛاہ گوٚو تیٚلہِ؟ مرحبا گوٚو عزت۔ مرحبا گوٚو، تِکیٛازِ یِتھ پٲٹھۍ تٲج بٹُن کان بیوٗٹھ نِشانس، تٔمِس کوٚر بادشاہن کیٛاہ؟ مرحبا۔ گوٚو مرحبا گوٚو شاباش، مرحبا گوٚو عزت۔ مرحبا کیٛاہ گوٚو؟ شاباش۔ مرحبا گوٚو نہٕ عزت کینٛہہ، مرحبا کیٛاہ گوٚو؟ شاباش۔ مرحبا گوٚو نہٕ عزت کینٛہہ، مرحبا کیٛاہ گوٚو؟ شاباش۔ یہِ اوس اوٚتانٮ۪تھ اَسہِ ایٚگزرسایز، یَتھ منٛز چھِ اَسہِ بیٚیہِ زٕ ترٛےٚ سوال۔ اِنشاءاللہ بیٚکِس آف لاین کلاسَس منٛز کَرو أسۍ تِمَن جواب تہِ لیکھنٕچ کوٗشِش۔ تہٕ توٚتام ٲسِن اِجازت۔